دسلیپورہ سنگھ پورہ میں طوفان آیا اور شاید ہی کسی نے ایسا تصور کیا ہوگا کہ چار بہنیں اور وہ جو اس وقت آپ سے مدد کی گوہار لگا رہے ہیں، اور اس رہائشی گھر کو بنانے میں انسان کی زندگی لگ جاتے ہیں۔ لیکن جس جگہ پہ ہم موجود ہیں، دسلیپورہ سنگھ پورہ میں علی محمد کے گھر میں، یہاں پہ خواب اور سپنے لوگوں نے سجائے تھے، ہمارے بہنوں نے سجائے تھے۔ آسمان ٹوٹ پڑا اور قیامت بپا ہوئی۔ اور اس وقت میرے ساتھ میں آپ تصویریں میں آپ کو دکھانا چاہوں گا، اور یہ اس میں بھرے ہوئے پیسے تھے اور ان پیسوں کا کیا حال ہے۔ اور یہِ چھُ سُہ ارمان، تِم خواب یِمن ہُنٛد تعبیر یقیناً کِہیٖنۍ درٛاو نہٕ۔ اور سونا ہو، کچھ بھی، کوئی بھی یہاں پہ ساز و سامان ہو، وہ کمپلیٹلی زمین دوز ہو گیا، خاکستر ہو گیا اور کسی چیز کے قابل نہیں رہا۔ لیکن یہاں پہ درد سب سے بڑی ایک ہے کہ آنے والے دنوں میں یہاں پہ اس گھر میں شادی ہونے والی تھی، خوشی آنے والی تھی، لیکن اس خوشی سے پہلے ہی یہاں پہ غم کی محفلیں سج گئی، یہاں پہ ارمان ٹوٹ پڑے، یہاں پہ سپنے بکھر گئے اور یہاں پہ کہیں نہ کہیں ماتم کے صفحے دیکھنے کو مل رہے ہیں۔ میں امید اور آشا کرتا ہوں کہ جتنے بھی ہمارے ساتھ اس وقت اس لائیو براڈکاسٹ کو دیکھ رہے ہیں، وہ ضرور اس ویڈیو پیغام کو شیئر کریے گا اور اس فیملی کو بھرپور مدد کریے گا۔ اور آپ کی اور ہماری تعاون کی سخت ضرورت اس فیملی کو۔ لیکن دسلیپورہ کے اس گاؤں کے لوگوں نے کافی زیادہ محنت و مشقت کی، لیکن اس رہائشی گھر کو نہیں بچا سکے۔ لیکن اس آشیانے کو بنانے میں انسان کی زندگی لگ جاتی ہے، پوری زندگی انسان کوشش، محنت، خواب سجاتا ہے، لیکن جب ایسی آفت، جب ایسا کوئی واقعہ پیش آتا ہے تو انسان پہ قیامت ٹوٹ پڑتی ہے۔ اور اس قیامت میں آپ کو ان فیملی والوں کو ساتھ دینا ہوگا۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یَتھ ٹرنکس منٛز چھِ پونٛسہٕ تھٲومٕتۍ یِمو، سۄن چھُ، پونٛسہٕ چھُ۔ اور وٕچھن والٮ۪ن چھُس بہٕ رِکویسٹ کران، یِم تہِ اَسہِ سۭتۍ وٕنکیٚس جُڑِتھ چھِ، اعجاز آرام سے کیمرہ دکھائیے۔ اور تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ پونٛسہٕ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یِم چھِ پونٛسہٕ، یہِ چھِ گیٚجہِ منٛزٕے ٲسمٕتۍ یِتھ کٔنٮ۪تھ۔ مطلب، تُہۍ وٕچھِو مناظر کیٛاہ چھُ، یِم چھِ پونٛسہٕ یِتھَے کٔنۍ، تُہۍ وٕچھِو دَزان سۭتۍ کیٛاہ چھُ گوٚمُت۔ یِم چھِ بِگوٲرۍ تارٕ کُس؟ اچھا، اچھا۔ آ، یہِ پونٛسَن چھِ تار تہِ یِوان اَتھِ۔ اور بہٕ چھُس وٕچھن والٮ۪ن رِکویسٹ کران، یہِ ویڈیو پیغام کٔرِو شیئر اور گِوٕن چھُ اکاؤنٹ نمبر، ضروٗر کٔرِو اَتھ پٮ۪ٹھ یِن کنٹریبیوٹ، کیٛازِ یَتھ منٛز چھِ دَپان 4 لَچھ رۄپیہِ ٲسمٕتۍ یَتھ ٹرنکَس منٛز، 4 لَچھ رۄپیہِ۔ وٕچھِو، 500 چھِ ٲسمٕتۍ، وٕچھِو، یِم چھِ 500، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ 500۔ اَصٕل پٲٹھۍ ہٲیِو اعجاز، تھوڑا پین کر کے دکھائیے۔ یہِ چھُ 500 بنڈلَس منٛز، 4 لَچھ رۄپیہِ چھُ کیش اوسمُت یَتھ منٛز، اور یَتھ منٛز چھُ اوسمُت لگ بگ 5-7 لَچھَن سۄن یَتھ ٹرنکَس منٛز، یَتھ کُن ہاو، لگ بگ 7 لَچھَن، یعنی ژورَن بیٚنٮ۪ن ہُنٛد خواب تہٕ ارمان چھِ ٲسمٕتۍ یَتھ منٛز، اور یِمَن ارمانَن کُس ڈوٹھ پیوٚو وٕنکیٚنَس، اور یہِ ہٮ۪کو أسۍ ؤنِتھ کہِ یِمَن سانٮ۪ن بیٚنٮ۪ن کۭژاہ وٕنکیٚس سٲنۍ ضروٗرت۔ اور گِوٕن چھُ، اعجاز اس کو دکھائیے۔ اور اگر کانٛہہ یژھِ، یَتھ ہیٚکہِ سکریٖن شاٹ تُلِتھ اور سکریٖن شاٹَس پٮ۪ٹھ ہیٚکہِ ضروٗر سُہ ٹرانسفر کٔرِتھ، ٹرانزیکشن پننہِ طرفہٕ کنٹریبیوٹ کٔرِتھ لۄکُٹ مۄکُٹ یوٗتاہ سُہ یژھِ، کیٛازِ یِمن بیٚنٮ۪ن چھِ وٕنکیٚس تُہنٛز ضروٗرت۔ أمِس بیٚنہِ چھُ اوسمُت پگاہ خانٛدر، یعنی رٮ۪تھ پتہٕ چھُ اوسمُت، 10-20 دۄہ گٔژھِتھ چھُ اوسمُت خانٛدر یَتھ گرس منٛز، خوشی چھِ ٲسمٕژ اور خوشی برونٛٹھٕے یَتھ گرس پیوٚو یقیناً یَتھ وَنان چھِ أسۍ، قیامت ٹوٹ پڑی۔ اور بالکل سُہ مناظر چھُ ییٚتٮ۪نَتھ، ترام، سۄن، what ever, چاہے cash amount, H and every thing, مطلب what ever ییٚتٮ۪ن کیٛاہ اوس، سُہ گوٚو سورُے خاکستر، سُہ گوٚو سورُے زٔمیٖن دوس۔ وۄنۍ چھِ أسۍ رِکویسٹ کران، یِم تہِ اَسہِ سۭتۍ وٕچھن وٲلۍ دوست چھِ، اَتھ منٛز گِوٕن چھُ اکاؤنٹ ڈیٹیلز اور گِوٕن چھُ کانٹیکٹ نمبر، تَتھ پٮ۪ٹھ کرن گوٗگل پے، ایم پے یا یِتھ کٔنۍ تُہۍ یژھِو ٹرانزیکشن یا مدد کرُن، ضروٗر ہیٚکِو تُہۍ کٔرِتھ۔ وٕچھِو تُہۍ کیمرہ، اعجاز پوٗری طریٖقے سے کیمرہ دکھائیے۔ اور پوٗرٕ گام چھُ ییٚتٮ۪ن، اور یقیناً ییٚلہِ یِژھ آفت چھِ یِوان، پتہٕ کیٛاہ ہیٚکہِ اِنسان کٔرِتھ؟ اور یَتھ منٛز چھُ واریاہ نۄقصان گوٚمُت۔ اَسہِ نِش چھِ تِم بیٚنہِ تہِ موٗجوٗد، یِہُنٛد تُہۍ وٕچھِتھ ہیٚکِو مناظر کیٛاہ چھُ۔ واریاہ زیادٕ یقیناً دِل چھُ وَدان ییٚتٮ۪ن۔ بہٕ چھُس اُمید کران، یِم تہِ ہمیشہِ کشمیٖریت زِندہ بادُک نعرٕ بُلند کران چھِ، تِم ہاوَن آز بیٚیہِ اَکہِ پھِرِ کشمیٖریت۔ وِزِ وِزِ چھُو تُہۍ تعاوُن مےٚ کران، سانہِ سٹوری وٕچھان، سانٮ۪ن کنٹینٹن پسند کران، مگر وٕنکیٚس چھُس بہٕ پننہِ طرفہٕ پرسنلی تۄہہِ اکھ رِکویسٹ کران کہِ یہِ ویڈیو پیغام کٔرِو ضروٗر شیئر اور سۭتۍ سۭتۍ یِمن سانٮ۪ن بیٚنٮ۪ن کٔرِو وٕنکیٚس مدد۔ اور یہ اسی کشمیر کے دھرتی سے رہنے والے ہیں، یہ ہمارے ہی بہنیں ہیں اور ان کو آج ہماری ضرورت ہے جناب۔ اور انہیں اگر آپ مدد امداد نہیں کر سکتے تو آپ جناب یقین مانیے گا، نمازوں سے ہی نہیں، اور بھی ایسے کام انجام دیا کرو جن سے آپ لوگوں کے دل جیت سکتے ہیں۔ لیکن فی الحال کے لیے دسلی پورہ کے مناظر، یہاں آسمان کہیں نہ کہیں پھٹ چکا ہے اور یہ ہم کہہ سکتے ہیں کہ قیامت ٹوٹ پڑی ہے۔ اور واریاہ زیادٕ چھِ لُکھ اَسہِ سۭتۍ وٕچھان، کاش تُہۍ سٲری ٲسِو یہِ ویٖڈیو شیئر کران تہٕ پننہِ طرفہٕ کٔرِو کنٹریبیوٹ۔ بیٚیہِ اَکہِ لَٹہِ ہاوٕ بہٕ، یہِ ویٖڈیو کٔرۍزیو ضروٗر شیئر۔ سۭتۍ سۭتۍ یَتھ سکینرَس پٮ۪ٹھ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو پننہِ طرفہٕ اَکھ لۄکُٹ مۄکُٹ کنٹریبیوٹ کٔرِتھ، ییٚمہِ حساب تُہۍ یژھِو، تَمہِ حساب ہیٚکِو تُہۍ کنٹریبیوٹ کٔرِتھ۔ اُمید چھِ کران، یِم تہِ اَسہِ سۭتۍ وٕنکیٚس وٕچھن وٲلۍ دوست چھِ، تِم کرن ضروٗر یَتھ ویٖڈیوَس شیئر۔ تُہۍ وٕچھِو مناظر کیٛاہ چھُ۔ یِم سانہِ بیٚنہِ چھِ وٕنکیٚس تۄہہِ مدد منٛگان۔ بیٚنہِ، کیٛاہ دٔلیٖل؟ خۄدایو، أسۍ حظ ٲسۍ 2 بجے راتھ شۄنٛگِتھ۔ أسۍ ٲسۍ نیٚبرٕ کنہِ، ٹاسرٕ ہارے اوس گژھان۔ مےٚ دوٚپ، یہِ چھُ نۄمن گرٕ والٮ۪ن نار۔ مےٚ دوٚپ، بہٕ کھسہٕ یتھ ہالس منٛز، بہٕ تُلہٕ شور، بہٕ دَپہٕ یِمن ژوٗر چھےٚ۔ ییٚلہِ بہٕ ہیوٚر کھٔژٕس، مےٚ کوٚر خانٛدار ہُشار، دوٚپمَس، أسۍ چھِ دَزان، اَسہِ روٗد نہٕ کِہیٖنۍ۔ یِم کھٔتۍ زٕ مٲلۍ پَتھر، اَسہِ دیُت نہٕ نارَن یور کھسنہٕ کِہیٖنۍ۔ نۄمن کورٮ۪ن ٲسِم تھٲومٕتۍ 10 چیٖز أنِتھ، ٹیٚنٛڈۍ موٚزوٗرۍ ٲسۍ کران، بیٚیہِ چھَنہٕ کِہیٖنۍ۔ ترٛےٚ پشمیٖن ٲسِم تیار ٲسِم، یِم آسہٕ ہم کورِ موٚہنی موٚزوٗرۍ کران، مول چھُکھ اَڑلیُکھ۔ بس نار، مےٚ بٔچرٲے شُری، مےٚ کٔڑۍ یِمے گرٕچ گرٕ ویٹھ، دوٚپمَکھ، ژھٕنِوُس بلاے، تُہۍ بٔچرٲیِو، مےٚ کٔڑۍ شُری۔ بس پتہٕ چھِنہٕ اَسہِ پتہٕے، 2 بجے راتھ ٲسۍ شۄنٛگِتھ، پَیی چھَنہٕ۔ خانٛدر کر چھُو؟ سفر، خانٛدر، سفر نیٖرِتھ دَپیٛام نۄمن کورٮ۪ن دۄن، یہِ کیٛاہ نۄمن دۄن، میٛانہِ خۄدایو، کِہیٖنۍ روٗدُم نہٕ۔ یِم دۄہ نیرہن تہٕ خانٛدر اوس حظ۔ اچھا، یِم دۄہ نیٖرِتھ؟ اہن حظ، آ، یِم دۄہ نیٖرِتھ اوس خانٛدر حظ۔ جاداد کوٗتاہ، مطلب، کوٗتاہ نۄقصان گوٚو؟ سۄنہٕ سیٚٹھ ڈۄڈ سیٚٹھ اوس أنِتھ۔ میٛانہِ خۄدایو، سۄنَس ڈۄڈ سیٚٹھ اوس أنِتھ۔ 4 لَچھ ٲسۍ نقد۔ مےٚ دَپے خانٛدارَس اوترٕ، دوٚپمَس، ییٚلہِ کَرو، تَمے دۄہ ہٮ۪مو، اَنو۔ تَمے دۄہ، أمۍ دوٚپ، دوٚپُن، چیٖز روزنَکھ 10 چیٖز أنِتھ۔ ترٛےٚ پشمیٖن ٲسِم تیار سپدنَس، میٛانہِ خۄدایو۔ ہے میٛانہِ خۄدایو، اَسہِ نہ حظ روٗد نہٕ کِہیٖنۍ اِنصاف۔ ہے مےٚ حظ چھِ کورِ اَلہٕ، خانٛدار چھُم اَڑلیُک، خانٛدار چھُم اَڑلیُک۔ یہِ اوس وۄنۍ یِمَن شُرٮ۪ن دَپان اوس، تھٔر ڈَکھ روزَکھ۔ بہٕ ٲسٕس دَپان، أمِس ژھٕن کَر۔ أمِس ٲس نہٕ ہٮ۪متھٕے، أمِس تہِ اوس نہٕ صحت ٹھیٖک کِہیٖنۍ۔ یہِ اوس وۄنۍ روزان یِمنٕے شُرٮ۪ن سۭتۍ۔ وۄنۍ اوس وٕنکٮ۪ن یِمَن کورِ عیال اوسُم، میٛانہِ خۄدایو۔ اَتہِ روٗدُم نہٕ کِہیٖنۍ تہٕ میٛانہِ خۄدایو۔ پَتہٕ چھَنہٕ اَسہِ پَیی، ییٚلہِ ٹاسرٕ ہارَے ٲس، أسۍ ٲسۍ ہیٚرِ کَنتھٕے دَزان، سَمجھی آو نہٕ، ہیٚرِ کَنتھٕے آو نار ییٚمہِ سایڈٕ۔ مگر پَتہٕ مےٚ بٔچرٲے پَتہٕ شُری، مےٚ دوٚپ تہٕ یِمَن، تُہۍ نیٖرِو، اَسہِ سَپدے۔ نیُک چھُم دَپان، یہِ چھُم دَپان، مٔمی پشمیٖنَے بٔچراوو، اَسہِ دیُت نہٕ نارَن ہیوٚر کھَسنہٕ کِہیٖنۍ۔ اَسہِ ٲس سٲلِم گَرٕچ گَرٕ ویٹھ ییٚتی، نٲلۍ ہٕنٛز زٔٹ تہِ بَچے نہٕ۔ کیٛاہ کَرو؟ میٛانہِ خۄدایو۔ مگر اگر کال آسہِ ہے، توتہِ لَگہِ ہے سٲلِمَن پَتہ۔ 2 بَجے راتھ گوٚو نار سٹارٹ، سَمجھی آو نہٕ یہِ کَپٲرۍ لوٚگ۔ کیٛاہ کَرو میٛانہِ خۄدایو؟ تۄہہِ کُنہِ جایہِ کانٛہہ روزنُک سہارا؟ کَتہِ حظ چھُم کِہیٖنۍ نہٕ، کیٛاہ کَرو، کِہیٖنۍ نہٕ حظ۔ أسۍ حظ ٲسۍ نیٚنٛدۍ موٚزوٗرۍ کَران، مےٚ حظ اوس کورِ عیال۔ ناظریٖن، یِم سانہِ بیٚنہِ ییٚتٮ۪ن، بہٕ چھُس نہٕ یَژھان کینٛہہ بہٕ ہاوٕ کیمرہ، مگر یقیٖناً مجبوٗری چھِ، یِم چھِ سانے بیٚنہِ اور یہِ چھُ سونُے خوٗن۔ ہمدردی تہٕ یقیٖناً اکھ اسلام پرست یُس آسان چھُ، یُس قرآن پرست چھُ آسان، سُہ چھُ ہمدردی تھاوان۔ اور یقیٖناً بہٕ ووتُس ییٚتٮ۪ن، مےٚ نِبٲو پنٕنۍ فارملٹی۔ تُہۍ کِتھ کٔنۍ نِبٲیِو پنُن فرض، وۄنۍ چھُو تۄہہِ تام۔ کیازِ یِم چھِ اَسہِ آلو دِوان وٕنکیٚس، یِم چھِ اَسہِ فریاد دِوان۔ بہٕ چھُس اُمید کران کہِ مےٚ نِش چھُ یہِ سکینر یِہُنٛد، تہٕ یہِ چھُ سانہِ بیٚنہِ أکِس ییٚمِس کورِ ہُنٛد۔ تہٕ اُمید چھُس کران یَتھ پٮ۪ٹھ کٔرِو تُہۍ کنٹریبیوٹ یَتھ فیملی۔ اور اُمید چھُس کران یِم تہِ اَسہِ سۭتۍ وٕنکیٚس وٕچھن وٲلۍ چھِو نا، سٲری کٔرۍزیو یہِ ویٖڈیو شیئر، یہِ واتنٲیزیو۔ تُہۍ وٕچھِو کۭتیاہ چھِو اَسہِ سۭتۍ وٕنکیٚس جُڑِتھ۔ کاش تُہۍ ییٖتیاہ سٲری یِم شیئر کرہن، یِم یَتھ کنٹریبیوٹ کرہن۔ یقیٖناً ایڈریس چھُ مےٚ سورُے کینٛہہ چھُ، یہِ چھُ دسلی پورہ، سنگھ پورہ۔ اور یَتھ مکانس نار چھُ لوٚگمُت، یہِ چھُ علی محمد صٲبُن۔ اور اُمید چھُس کران، علی محمد ڈار صٲبُن، اُمید چھُس کران کہِ یِم تہِ اَسہِ سۭتۍ وٕنکیٚس وٕچھن وٲلۍ سٲنۍ دوست عزیٖز چھِ، یِم واتناوَن یہِ لایِو براڈکاسٹُک پیغام ہر أکِس تام، تہٕ یَتھ فیملی کرن بھرپوٗر تعاوُن، کیازِ ییٚتٮ۪ن چھِ تُہنٛز تہٕ سٲنۍ ضروٗرت یِمن۔ سٲنۍ بیٚنہِ چھِ وٕنکیٚس تۄہہِ فریاد دِوان۔ وۄنۍ بہٕ ہاوٕ تۄہہِ کینٛہہ تصویٖرٕ اور تُہۍ ہیٚکِو بہٕ ہٲوِتھ۔ ناظرین، تھوڑا سا اعجاز میرے ساتھ آئیے۔ یہ جو گھر انسان کا ہوتا ہے نا، انسان اس میں پوری زندگی لگ جاتی ہے اور یہ کسی کے سپنے، کسی کے ارمان ٹوٹ پڑے ہیں اور یہ کسی کے خواب ٹوٹ پڑے ہیں۔ اور یہ آپ سمپلی، یہ آگ کی آتشگی یہاں پہ دیکھنے کو مل رہی ہے، یہ کسی کے سپنے جو ہے، کسی کے ارمان جو ہے، وہ زمین those who چکے ہیں اور یہ کسی چیز کے قابل نہیں رہا۔ اور میں جہاں جہاں پہ آپ کو کیمرہ دکھاؤں، وہاں کا مناظر، جیسے کہ